ہے بِلیو، وۄنۍ تھٲیزِ ذہنسٕے منٛز، تھٲیزِ۔ ژٕ کٔرزِ کٲم، یُتھُے اِنٹروِو ہیٚیِو نو، او، وٕچھ نہ ژٕ گابراوکھ۔ مےٚ چھِ أمِس راتھ تھوٚومُت فون کٔرِتھ۔ گابرٲیتھا، ژےٚ چھی تھر تھر کیٛاہ تام، ژٕ وٕچھ چانہِ ژھایہِ کُن وٕچھ ژٕ۔ کھوژمو کینٛہہ، مہ ہیٚے ٹٮ۪نشن، بہٕ چھُس خۄدایَس۔ سا ٲے، السلام علیکم۔ وعلیکم السلام، وعلیکم۔ ٹھیٖک چھِوٕ؟ اَدٕ کینٛہہ چھُنہٕ پَرواے، پٔکِو، بس بہٕ بُلاومو تۄہہِ وۄنۍ۔ یہِ ہے نہٕ گُجرٲنی، یہِ ہے مےٚ چھِ تھر تھر وٕچھان، پتہ یہِ کیٛاہ پرٛژھِ۔ مےٚ نہ چھُنہٕ زانٛہہ دیُتمُت یہِ اِنٹروِو، بہٕ دِمہٕ گۄڈٕنِکہِ پھِرِ آز اِنٹروِو۔ ہے بوز کتھ ہیو۔ ہے بوز کتھ، یہِ چھِ بوزان۔ کتھ بوز یِتھ پٲٹھۍ، یہِ چیٖز کہِ سیوٚد تھٲیزِ، آے کنٹیکٹ تھٲیزِ۔ یعنی أچھن منٛز تھٲیزِ أمۍ سٕنٛزِ أچھن نظر، کھوژزِ نہٕ کینٛہہ۔ بیٚیہِ یہِ ریزیوٗمس پٮ۪ٹھ لیکھِتھ چھی نا، تہِ دِس سٲرسٕے ؤنۍزٮ۪س، اہن حظ، مےٚ حظ چھِ تگان، ہُہ تہِ ؤنۍزٮ۪س، مےٚ چھِ تگان، یہِ تہِ ؤنۍ، یہِ ژےٚ کینٛژھا، یہِ سٲرسٕے ؤنۍزٮ۪س، آ، نہ کٔرزِ نہٕ کِہیٖنۍ تہِ نہٕ، آ، تھٲیزِ۔ تھٲیزِ میٛٲنۍ کتھ یاد ذہنس منٛز۔ پٔکِو جلدی پہمتھ، مےٚ گوٚو لیٹ۔ نیر بِلیا۔ نیر جلدی، نیر جلدی بِلیا۔ نیر جلدی پہمتھ نیر۔ یہِ کیٛاہ، یہِ مےٚ ووٚنمَے نا تی کٔرزِ۔ آ، آے کنیکٹ تھٲیزِ، ہٮ۪س تہٕ ہوش تھٲیزِ، وٕچھ نہٕ ادلہٕ بدل وٕچھ۔ أمۍ سٕے کُن ترٛٲیزِ نہ، أمِس گژھِ باسُن نہ، أمۍ چھِ خبر کۭتیٛاہ اِنٹروِو دِتمٕتۍ۔ یہِ چھُ چالاک لڑکہٕ۔ یہِ چھُنہٕ کھوژن وول کِہیٖنۍ تہِ نہٕ۔ آ، دھیان ہا تھٲیزِ۔ ہے ہینہٕ گُجرِ، ما کھوژ۔ کھوژ نہٕ، مگر تھوڑا باسان پننِس پانس سۭتۍ تھر تھر ہِش۔ نیر، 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 علاوٕ چھِ کانٛہہ۔ السلام علیکم حمید صٲب۔ اہن حظ، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک حظ چھُس۔ اوکے، تَلہٕ ژاو مُرِ یوکُن۔ ہاو ریزیوم، ہاو ریزیوم، ہاو ریزیوم۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ، یہِ تہِ حظ چھُ ٹھیٖک، ہُہ تہِ حظ چھُ ٹھیٖک۔ ٹھیٖک۔ اچھا، مےٚ وَن تہٕ تَگان چھُ سورُے؟ ٹھیٖک، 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 ٹھیٖک۔ تَلَے ہاو ژٕ مےٚ یہِ۔ ہاں، بِلکُل، بِلکُل، بِلکُل۔ تَلہ جِگر میٛانہِ، مےٚ ہاو تہٕ ژٕ یہِ کارڈ، ہاو کارڈ۔ سر، مےٚ نہ حظ کارڈ سۭتی حظ۔ سرٹِفِکیٹ حظ چھُم سۭتۍ تہٕ بیٚیہِ حظ چھُم یہِ پاس بُک تہِ حظ پَنُن سۭتۍ۔ مےٚ حظ دوٚپ تُہۍ ما ترٛٲیِو کینٛژھا۔ ہا، مُجہِ دانا، کیٛاہ چھُکھ وَنان ژٕ؟ ژٕ چھُکھ مےٚ اِنٹروِو دِنہِ یور؟ پاس بُک ہٮ۪تھ چھَس پَگاہ یور۔ تہٕ پَتہٕ؟ کَڑَتھ بہٕ یَپٲرۍ بہٕ واپَس، وۄنۍ گٔژھی وٲتۍ مےٚ پاسٕے۔ ہے سر، سوری حظ، سوری، مےٚ حظ گٔے غلطی حظ گٔے سر، وۄنۍ دِیِو معٲفی حظ، کینٛہہ نہ حظ چھُ پَرواے، بہٕ حظ دِمہٕ اِنٹروِو۔ بیٚیہِ چھِ یِم لاگان کینٛہہ نخرٕ۔ Okay, now ready. Are you ready right now? Yes, sir. yourself. Sir! ہے، ژےٚ کیٛاہ گٔے؟ ہے، تاوَن ٹاجی، ژےٚ کیٛاہ گٔے؟ ژٕ کیٛاہ کھوٚتُکھ مےٚ ٹیبلہٕ پٮ۪ٹھ؟ ژٕ کیٛاہ ژرٛنٛگ ژرٛنٛگ کران؟ سر، ژےٚ ووٚنُتھ حظ اینٹر گژھ ٹیبلَس پٮ۪ٹھ۔ سر، ژےٚ حظ ووٚن اینٹر گژھ ٹیبلَس پٮ۪ٹھ، بہٕ حظ گوٚوُس ٹیبلَس پٮ۪ٹھ اینٹر گٔژھِتھ۔ او پاگل ذاتا، ژٕ ہا کٔرٕکھ مےٚ پاگل۔ گوٚکھا پاگلٕے؟ مےٚ ووٚن مےٚ انٹروڈیوس your, introduce your self مطلب گوٚو پنُن پان وَن، پنُن ناو کیٛاہ چھی، ژٕ کر پنُن پان کر شناخت کر أمۍ پنُن پان۔ ژٕ کیٛاہ پران؟ Sorry sir, sorry. میانہِ خۄدایا، آز ہا لوٚگُس ژَکرَس، مےٚ نہ چھُنہٕ فِکرے تران بہٕ کیٛاہ وَنہٕ۔ گۄڈٕ چھُو آسان تَپٲرۍ آمٕژ، نہ چھُو پَران نہ کانٛہہ چیٖز، یِوان چھُو آٹومیٹِک اِنٹروِو دِنہِ۔ ریزیوٗم کیٛاہ چھُ بَنومُت؟ زَن چھُ بَنومُت شُرۍ۔ یِہوٚے نوٗلا ہیوٗ کیٛاہ چھُ وٕچھان مےٚ بیٚیہِ دۄن؟ Sir, my name is Billu. میں ایٹتھ کلاس میں پڑھتا ہوں اور میں کوئی بھی کام کر سکتا ہوں۔ آپ کہیں تو یہ ٹیبل ویبل صاف کر دیتا ہوں میں۔ او لوٚگہو تَپٲرۍ، او لوٚگہو تَپٲرۍ۔ I think you are a very, very fool person. You don't have any experience. تم نے کسی کمپنی میں کام بھی نہیں کیا ہے۔ مجھے لگتا ہے آپ کو یہاں سے نکالنا ہی پڑے گا۔ Okay, go from this place right now. نیر وۄنۍ، نیر وۄنۍ ییٚتہِ، وۄتھ ییٚتہِ، وۄتھ توٚت۔ وۄتھ توٚت صُبحَس یہِ کٔرِتھ یہِ پرٛپریشن کٔرِتھ، اَتہِ مےٚ بٕتھِ کَنہِ، یِتھ پٲٹھۍ نَزِ نوٗنہِ پَتہٕ۔ دوٚپمَے صُبحَس ییٖزِ پرٛپریشن کٔرِتھ۔ ژٕ کیٛاہ مےٚ اُلٹہٕ جواب دِوان؟ اے ہیٖنہٕ گُجرٕ، یہِ پَکہِ وَلا وٕچھ۔ مٔمی، آز آو لٲگِتھ سایکلَس، بہٕ کیٛاہ کَرٕ وۄنۍ؟